مےٚ چھُو ٹوٹھ نکاح کرُن۔ نکاح کٔرۍزیو، کمن سۭتۍ کٔرِو؟ دیندارن سۭتۍ۔ دیندار لڑکہٕ کٔرۍزِہون پسند تہٕ دیندار کوٗر کٔرۍزِہون پسند۔ دیندارٕے کیازِ؟ دیندارسٕے آسِوٕ پتہ رشتہٕ کیٛاہ گوٚو۔ نتہٕ چھُو کٔشیٖرِ منٛز کالہٕ گژھان رشتہٕ، صُبحن گژھان طلاق۔ صُبحن گژھان۔ ییٚتہِ چھُ بیٛاکھ رٮ۪واج بنیومُت۔ بیٛاکھ رٮ۪واج کیٛاہ چھُ بنیومُت؟ ؤریَس کھنٛڈس تھاوان کتھ، ؤریَس کھنٛڈس تھاوان کتھ۔ یہِ مت کٔرۍتو زیادٕ، امہِ نِش بٔچتو۔ 1.5 ؤریَس تھاوان کتھ، امہِ نِش بٔچتو۔ یُتھُے کتھ تُلِو، فوراً سے پیشتر کٔرۍتو نکاح تہٕ رۄخصتی یکجا۔ بیٛاکھ رٮ۪واجا، نکاح کران ؤری کھنٛڈ برونٛٹھ، وُہٕرۍ کران پتہٕ رۄخصتی۔ جواز اوس، جواز اوس، مگر حالاتن سٔنِو۔ یِم چھِ ؤریَس کھنٛڈس پانہٕ ؤنۍ کلام کران، لڑکہٕ تہٕ لڑکی۔ یِمن دِل بٔرِتھ یِوان، وُہٕرۍ منٛزٕ کران لڑکی انکار، منٛزٕ کران لڑکہٕ انکار۔ پتہٕ لگان مول موج مصیبتس۔ یہِ مت کٔرۍتو۔ گۄڈے چھُوکھ فون دِوان، چھِکھ نہ دِوان؟ وُنہِ چھِ آسان کتھ رٹنے تہٕ کورِ مول چھُ انان فون تہٕ گوٚبرٕ مول چھُ انان، ہتہٕ سا یہِ گوٚو فون، بیٚیہِ چھِس دِوان سِم تہِ سۭتۍ۔ کمہِ خٲطرٕ؟ کتھا کٔرۍزیو پدٕ وٲتۍ۔ اگر نہٕ کُنہِ دۄہ کرِ، از چھِ تِم حالات، موج چھِ کٔشیٖرِ ہٕنٛز یورے ونان، ژےٚ نے کوٚرُتھ از فونٕے تٔمِس۔ موجی چھِ ونان، انا للہ و انا الیہ۔ یُس لڑکہٕ وۄنۍ کنٹرول کرِ، تٔمِس چھِ ونان، یہِ گوٚو سادٕ۔ کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ ژھٮ۪نان رشتہٕ، بہٕ گواہ۔ مسجد منٛز چھُس یہِ ونان، بہٕ گواہ۔ وجہ کیٛاہ آسان؟ ہے، لڑکس ووٚن لڑکی نکاح پرنہٕ پتہٕ، "ول سا چکرس گژھو۔" لڑکن مون نہٕ کینٛہہ، مسلہٕ بڑیو، ووت ذمہٕ دارن تام۔ لڑکس پرُژھ، "ہے، کیٛاہ سا دٔلیٖل؟" دوٚپُن، "یہِ چھُ مےٚ فون کران کالہٕ تہِ صُبحن تہِ، ول چکرس گژھو۔" کیٛاہ گژھو؟ مےٚ دوٚپمس، "ہے، رۄخصتی چھِ گژھنٕے۔ بہٕ چھُس فلٲنۍ لڑکہٕ، بہٕ چھُس واز بوزان، بہٕ چھُس دیٖندار۔ رۄخصتی برونٛٹھ چھُنہٕ یہِ ٹھیٖک۔" کورِ ووٚن مٲلِس، دوٚپنس، "کتہِ کوٚروٕ مےٚ؟ تِم چھِ سادٕ، لہذا ہٮ۪کہٕ نہٕ بہٕ تتہِ زندگی بسر کٔرِتھ۔" حالت چھِ یہِ، یُس لڑکہٕ نہٕ مانہِ بایکہِ پٮ۪ٹھ پٔتۍ کِنۍ تُلُن رۄخصتی برونٛٹھ، تٔمِس کیٛاہ ونان؟ سادٕ، ماڈٲرٕن گژھِ آسُن۔ أمِس کنن گژھن دٲر آسٕنۍ، ہتٮ۪ن گژھن کٔڑۍ آسٕنۍ، مس گژھِ آسُن، اللہ تعالیٰ چھُ بہتر۔ اگر دۄہلہِ تہِ سمکھِ تیُتھ لڑکہٕ، تصرُف گژھِ، پتہٕ چھُ ضروٗری پھۄکھ دیٛاناوُن۔ تِمے زٲنِکھ ییٚتہِ پننہِ جایہِ، یِمے چھِ ظٲہرن انٹلیکچُول۔ انٹلیکچُول چھا؟ دیٖندار کٔرِہُکھ پسند، دیٖندارس آسہِ پتہ حقوٗق کیٛاہ گٔے، دیٖندارس آسہِ پتہ رشتہٕ کیٛاہ گوٚو، دیٖندارس آسہِ پتہ خاندارِنۍ کیٛاہ گٔے۔ دیٖندار کرِ نہٕ پننِس گرٕ بٲژس سۭتۍ ظُلم، نتہٕ چھُ ظُلم یِوان کرنہٕ آز۔ بہٕ تہِ کورِ مول، تُہۍ تہِ کورِ مول۔ منٛزٕ کران کوٗرٕے، بہٕ کرٕ نہٕ لڑکنٕے یوت کھارٕ نہٕ بہٕ خطا۔ منٛزٕ چھُ کوٗرٕے تِژھ پٮ۪وان، اللہ تعالیٰ چھُ بہتر زانان، سورُے گرٕ چھُ مُصیٖبتس لگان۔ وجہ کیٛاہ چھُ آسان؟ پونٛسن سۭتۍ آسان کوٚرمُت، فیشنس سۭتۍ آسان کوٚرمُت، رسمس سۭتۍ آسان کوٚرمُت، خوٗبصوٗرتی سۭتۍ آسان کوٚرمُت، حسب نسبس سۭتۍ آسان کوٚرمُت، مکانس سۭتۍ آسان کوٚرمُت، دینار و درہمن سۭتۍ آسان کوٚرمُت۔ دینار و درہم مہٕ ٹھہرٲیِو معیار، شکل و صوٗرت مہٕ ٹھہرٲیِو معیار، معیار ٹھہرٲیِو دیٖن، پرہیزگٲری، اخلاق۔ تٔمۍ سٕے آسہِ پتہ۔ فرمووُکھ، یہِ خاتوٗن یتھ چٲنِس نکاحس منٛز آیہِ، دُنیا منٛز نیران نیران چھِ یہِ ذمہٕ دٲری عٲیِد کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان چھِ، "استوصوا بالنساء خیرا، استوصوا بالنساء خیرا۔" مستوراتن سۭتۍ کٔرۍزیو حسنِ سلوک، رُت سلوک کٔرۍزیو، تیٚلہِ چھِو دیٖندار۔ اگر برونٛٹھمِس صفس ٲسِو نٮ۪ماز پران، خاندارنہِ ٲسِو گرِ لایان، نٮ۪مازٕے اوت چھُو نہٕ تُہنٛدِ دیٖندار آسنٕچ دٔلیٖل۔ ییٚلہِ خاندارنہِ سۭتۍ رُت آسٮ۪کھ، تیٚلہِ چھُکھ دیٖندار۔ خاندارنہِ اَوَن نہٕ، ییٚلہِ خاندار سٕنٛز کَرٮ۪کھ اطاعت۔ اطاعت کتھ منٛز کرِہس؟ معروفس منٛز، دیٖنس منٛز، شریعتس منٛز۔ بیٛاکھ گوٚو غٲر شرعی حُکم دی خاندار۔ تمہِ ساتہٕ چھُنہٕ نہ مٲلِس ماجہِ ہُنٛد حُکم مانُن، ییٚلہِ رۄب آسہِ گژھان ناراض، ییٚلہِ رسول آسہِ گژھان ناراض صلی اللہ علیہ وسلم، تمہِ ساتہٕ چھُنہٕ مٲلِس ماجہِ ہُنٛد حُکم تہِ مانُن، خاندارس چھُنہٕ خاندارنہِ ہُنٛد حُکم مانُن، خاندارنہِ چھُنہٕ خاندار سُنٛد حُکم مانُن۔ مگر دۄشوٕنی چھُ وننہٕ آمُت، انما الطاعة فی المعروف، اطاعت چھُ معروفس اندر، فرما بردٲری اندر، اطاعت گُدٲری اندر، شریعت کٮ۪ن حدوٗدن اندر۔ پانہٕ ؤنۍ تھٲیِو رشتہٕ مستحکم تہٕ مضبوٗط۔ امے خٲطرٕ چھُ نکاح۔ رۄب دِیِنو تۄہہِ تہِ عمل کرنُک توفیق، مےٚ تہِ عمل کرنُک توفیق۔ یِمن سانٮ۪ن گوٚبرن کٔرِن اللہ تعالیٰ ڈٮ۪کہٕ پورٮ۪ر عطا۔